من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس تھٲرڈ، سبجیکٹ چھُ کشمیری۔ ڈیٹ 27/10/2020۔ ٹاپک کیٛاہ سا چھُ؟ لالٕچ تہٕ اَمہِ کٮ۪ن سوالن ہٕنٛدۍ جواب۔ تہٕ تُہۍ چھِو، یِم سوال چھِ اَسہِ چوٗنٛکہِ کٔرمٕتۍ۔ میانیو گوٚبرو، پوٗرٕ تھٲیزیو خیال۔ سوال نمبر 1 کیٛاہ چھُ گوٚبرو؟ گامہٕ وٲلۍ کوٚت ٲسۍ گٔمٕتۍ؟ سہل سوال تُہنٛدِ خٲطرٕ، تاکہِ تۄہہِ روزیو ذہنس منٛز۔ گامہٕ وٲلۍ کوٚت ٲسۍ گٔمٕتۍ؟ گامہٕ وٲلۍ ٲسۍ دوٗر کھہن منٛز کٲم کران۔ سہل جواب، گامہٕ وٲلۍ ٲسۍ دوٗر کھہن منٛز کٲم کران۔ نمبر 2، سوال نمبر 2، ژامن کٔمۍ نی؟ سہل سوال، ژامن نی برٛاریو۔ ژامن نِیہِ برٛاریو، شاباش۔ سوال نمبر 3 کیٛاہ چھُ گوٚبرو؟ برٛٲرۍ ٲسیا بیکل کِنہٕ گاٹٕلۍ؟ تۄہہِ چھُو پانسٕے پتہ، برٛٲرۍ ٲسۍ بیکل۔ برٛٲرۍ کیٛاہ ٲسۍ؟ بیکل۔ سوال نمبر 4 کیٛاہ چھُ؟ لالٕچ کرن وٲلِس چھا کانٛہہ کِنہٕ نۄقصان؟ ہمیشہِ کے لیے زندگی منٛز گژھِ یاد تھاوُن، لالٕچ گژھِ نہٕ زانٛہہ کرٕنۍ۔ لالچ وول چھُ پرٛانیو ووٚنمُت پھٹان ہۄچھِ مۄچھِ کۄلہِ منٛز، تہٕ لہذا لالٕچ چھَنہٕ کُنہِ منٛز۔ لالچ وٲلِس چھُنہٕ کِہیٖنۍ لاران، تہٕ لالٕچ کرن وٲلِس چھُ نۄقصانٕے واتان۔ اللہ تعالیٰ کٔرِنۍ۔